روزان یہِ چھِ ییٚتہِ سَجٲٹھ ایریاہَس منٛز، تہٕ تُہۍ وٕچھِو پانَے ییٚتہِ کۭژاہ سردی چھِ. یہِ چھِ اَکھ پَنچایت گورمٮ۪نٛٹ بِلڈِنٛگ یۄس ویٖران چھِ، تہٕ أسۍ کَرو أمِس سۭتۍ کَتھ کَرنٕچ کوٗشِش. ؤنۍتو جِناب، تُہۍ کیٛاہ ییٚتہِ کَران یَتھ پَنچایت گَرَس منٛز؟ تُہۍ ہیٚچھو مےٚ آسان سردی منٛز، تۄہہِ ما چھُ تۭر لَگان، تہٕ تُہۍ کَتہِ چھُو روزان؟ تۄہہِ کَتہِ اہل عیال پَنُن، مطلب یِم تۄہہِ گَرِکۍ باقٕے چھُو نہ تۄہہِ کِہیٖنۍ کٕہٕنۍ؟ مول مول اوسُم گُزریو، بَچہِ تہٕ بَچہِ تیٚلہِ کِہیٖنۍ پانَس، بَس خۄدا. بَچہِ ٲسۍ نہ تۄہہِ؟ اوس تہِ ژور، آز چھُنہٕ مول مانٲنی. اچھا، ژٕ ترٛووکھ یِتھَے پٲٹھۍ یِتھَے کٔنۍ. پَتہٕ ییٚلہِ مےٚ کاہ بَجے راتَس منٛز کٔڑِتھ، راتَس اوسُس بہٕ اَستانَس منٛز، مُمبے اَستانَس منٛز، صُبحَس آو پَتہٕ اَمہٕ گَرے، ژٕ ووتُس بہٕ پَنچایتَس منٛز، تَتہِ چھِ گام. اَچھا، اَدٕ کیٛاہ. اَگر ژےٚ یہِ کَتھ وٲتی، مطلب یِم ژےٚ بَچہِ آسنَے تِمَن تانٮ۪تھ، تِم ہٮ۪کنَے ژےٚ واپَس نِتھ گَرٕ پَنُن؟ نہ، تِم نِن نہٕ. اَچھا، آ. گوٚو ژٕ چھُکھ یَتھ، ژےٚ کوٗتاہ ٹایم گٔے یَتھ منٛز آسنَس یَتھ پَنچایت گَرَس منٛز، یَتھ سردی منٛز پھیران اَپٲرۍ؟ تقریٖباً گٔے مےٚ ڈاے رٮ۪تھ. اَچھا، ڈاے رٮ۪تھ گٔے مےٚ. ژےٚ کٔرٕے نہ کٲنٛسے تَنہٕ پٮ۪ٹھ مَدَد وَدَد؟ بِلکُل نہٕ کٲنٛسے، بَس خۄدایی یوت. وۄنۍ کیٛاہ چھُکھ ژٕ یَژھان لُکَن وَنُن تہٕ گورمٮ۪نٛٹَس وَنُن؟ گورمٮ۪نٛٹَس چھِ کَران أپیٖل، تُہۍ کٔرِو مےٚ مَدَد، لوٗکَن چھُس وَنان تُہۍ کٔرۍ تو مَدَد مےٚ. اَچھا، اَدٕ کیٛاہ. ژٕ چھُکھ دَپان منٛزٕ مےٚ گژھن کَمرٕ اَکھ یُن بَنٲیِتھ؟ آ، کَمرٕ اَکھ دِیِو مےٚ بَنٲیِتھ، تہٕ بہٕ ہَسا بیٚہمہٕ تٔتھۍ منٛز، تہٕ بیٚیہِ کَرٕ بہٕ کٲم، بیٚیہِ تھٲیِو مےٚ چٲنۍ بٔنۍ. اَچھا، بَس. اَچھا، مان ژٕ چھُکھ یَتھ سردی منٛز آسان ییٚتی، ہاں؟ ژےٚ چھِ بَتہٕ وَتہٕ دِوان یِم ہَمساے وَمساے اَنان منٛزٕ، یِم گَرٕ وٲلۍ ییٚتہِ اورٕ یورٕ وٕچھان؟ یہِ چھِ بِلڈِنٛگ گورمٮ۪نٛٹٕچ پَنچایت، ژےٚ چھے یہِ پَتہ؟ اَہَن حظ آ. اَچھا، ژےٚ چھی کانٛہہ بٮ۪نٛک اٮ۪کاوُنٛٹ وٮ۪نٛک اٮ۪کاوُنٛٹ پانَس یا کانٛہہ چیٖز؟ نہ حظ، وٕنہِ چھُم نہٕ کیٚنٛہہ، تہٕ وۄنۍ گوٚو اَکھ چھِ پونٛسہٕ کیٚنٛہہ گژھان. چلو ٹھیٖک چھُ، أسۍ کَرو اِنشاء اللہ رحمٰن، أسۍ کَرو کوٗشِش ژےٚ بَناونٕچ، سۭتۍ کَرو أسۍ کَتھ. تہٕ باقٕے چھُکھ ژٕ آسان وٕنکیٚس منٛز مےٚ گوٚژھ کَمرٕ اَکھ کیٚنٛہہ گورمٮ۪نٛٹ طرفہٕ آسُن، اَچھا. باقٕے چھو تۄہہِ تۭر وۭر چھو تۄہہِ لَگان راتَس برداشت کَرُن سردی منٛز؟ کیٛازِ